أسۍ کرو وۄنۍ زیارت موجہِ پاکہِ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم سُنٛد۔ صلى الله عليك يا رسول الله وسلم عليك الله، الله، صلى يا رسول الله وسلم عليك۔ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم سٕنٛدۍ سیاہ سیاہ زُلفِ مبارک۔ حضور صلی اللہ علیہ وسلمس ٲسۍ شانن تام آسان، یوٚت تام ٲسۍ آسان نبی پاک صلی اللہ علیہ وسلمس مویہِ پاک، یعنی زُلفِ مبارک، یتھ قرآن مجیدن ووٚن، "والضحى والليل إذا سجى"۔ اور تمہِ کُے زُلفِ مبارک مویہِ پاک چھِ۔ صلى الله عليك يا رسول الله وسلم عليك يا حياة النبي، حياة۔ تھوٚد ؤتھِو تھوٚد۔ باعث نجات چھُنا۔ صلى الله عليك رسول الله وسلم عليك۔ تُل قلم لیکھ حض حکمِ آزادی، دۄشوٕنی عالمن بنیم ہاشدی۔ صلى الله عليك يا رسول الله وسلم عليك۔ یا نبی چارٕ کر حض لاچار، دستگیری کٔرِو گۄناہگارن۔ صلى الله عليك يا رسول الله وسلم عليك۔ الله، صلى الله عليك يا رسول الله وسلم عليك۔ شان بڑِ خانہٕ سۭتۍ کٔرِو حض آباد، ستھ ستھ تُہۍ أسۍ دِوان فریاد۔ صلى الله عليك يا رسول الله وسلم يا۔ شبِ معراج ژےٚ پتہٕ اقتدا کوٚر، نبی ہیٚتھ آدمن یا محمد۔ صلى الله عليك يا رسول الله وسلم يا حبيب الله، الله، صلى عليك يا رسول الله وسلم عليك يا حبيب الله۔ طور پٮ۪ٹھ موسیٰ ہس دیُتُن دیٖدار، سال آگس نِوان خدا پانے۔ صلى الله عليك یا رسول اللہ والسلام۔ یہِ چھُ حضوٗرن ہُنٛد صلی اللہ تعالیٰ وسلم سُنٛد ریشہِ مُبارک۔ یہِ تہِ چھُ سیاہ۔ یِم چھِ دۄنوَے سیاہ حضوٗرن ہُنٛد۔ نبی پاک صلی اللہ علیہ وسلمس ٲسۍ مٲنٛزِ رنٛگ تہِ آسان۔ یعنی واریاہن جاین چھُ مویہِ پاک مٲنٛزِ رنٛگ آسان، مٔنٛزۍ چھِ سیاہ۔ اور یہِ اکھ تہِ چھُ سیاہ، یُس امہِ برونٛٹھ وُچھ اَسہِ، سُہ تہِ اوس سیاہ زُلفِ مُبارکُک، یہِ چھُ ریشہِ مُبارکُک۔ صلی اللہ علیہ یا رسول اللہ، دٔج دِیِو۔ وسلم علیہ۔ غمزدہ دِل زدہ ژےٚ نیری مُدا، پانہٕ بوزان چھُے رسول خدا۔ صلی اللہ علیک یا رسول اللہ وسلم۔ یہِ مویہِ پاک ووت توٚت، ییٚتہِ جبریل علیہ السلامن ووٚن ٹٲٹھِس رسول کریمس، بہٕ نہ حض ہٮ۪کے امہِ برونٛٹھ پٔکِتھ، مگر حضوٗرن ہُنٛد وجوٗد، حضوٗرن ہُنٛد ذات ووت توٚت، یِمے مویہِ پاک ٲسۍ نبی پاکن ہٕنٛدِس جسمِ نازنینس پٮ۪ٹھ۔ دوٚپُس، یا رسول اللہ، ژےٚ وُچھُتھ خۄدا، أسۍ وُچھوتھ ژٕ۔ أسۍ گژھو چانہِ دیٖدار سۭتۍ مُشرف۔ سانہِ یِم گۄناہ گار چشمہٕ، سٲنۍ یِم گۄناہ گار چشمہٕ گژھن منور یا رسول اللہ۔ سانہِ یِم گۄناہ گار دِل گژھن منور یا رسول اللہ۔ دوٚپُس، غمزدہ دِل زدہ ژےٚ نیری مُدا، پانہٕ بوزان چھُے رسول خدا۔ تۄہہِ تہِ سلامت، أسۍ تہِ سلامت۔